ہتاے سلیمہ، أے سلیمہ، کوٚتُے چھےٚ گٔمٕژ؟ یہِ چھے نا پَیی، آز چھڑٮ۪م نہٕ حبیب کھۄر کینٛہہ۔ پَیی چھے، اَمے دِژٕتھ خبر کتٮ۪ن ژھٮ۪پ۔ اہنہِ راتھ آیی بیٚنہِ یور۔ صُبحٲے کوٚٹھٮ۪تھ ژےٚ بہٕ سحرسٕے۔ اہنہِ تتھ وٕنرِ گٹکارس منٛز گٲڑۍ تہِ بنییَم نہٕ صُبحن۔ آز اوسُس بہٕ گوٚمُت کٲنچی کرنہِ، ہاکھ کیٛاہ سوٗزُتھ ژےٚ تور؟ اہنہِ یِمن ناٹن اوسا یہِ ڈاکھ کرُن؟ چٲنۍ بیٚنہِ کھیٚیا تہٕ بہٕ کھٮ۪مہٕ نہٕ؟ تۄہہِ کوٚتُے گٔیَکھ سلیمہ؟ سلیمہ! ہتو حبیب کھرا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ اوسُکھ شوریومُت؟ اہن ہیٚرِ پٮ۪ٹھ ویٚرِ پٮ۪ٹھ ما چھےٚ بۄن وۄن؟ تو زنٛگ ونٛگ چھیو، مینٛگ وینٛگ چھیو ٹھیٖکھٕے؟ تو لال مو درٛایی؟ اما وَے چھُنہٕ یِوان بوزنہٕ یَتھ گرس منٛز ما آسہِ کانٛہہ۔ گۄڈٕ چھے ژےٚ چار چشمہٕ لٲگِتھ، ژےٚ کیٛاہ گژھِ یِمن لالن؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ شوریومُت؟ اہن اَپارِ کَنے بیٚنہِ ٹٲٹھ چھِ۔ یہِ دَپ یِمن کیٛاہ دٔلیٖل گژھان، یِمن ما تصرُف وصرُف گژھان حٲضِر؟ کیٛاہ رووُے ژےٚ؟ یژھانٕے چھو۔ ہتاے سلیمہ، آز ناے ترٛاوہو کٕہٕنۍ اکھ، آز ہاے ہٮ۪مہو آنچن آنچن حساب۔ اہنہِ ژٕ وَن تہٕ مےٚ خۄدا را کتھ اکھ، اگر ژےٚ راتھ یہِ بیٚنہِ ٹٲٹھ یور I گوٚو ٹھیٖک، مےٚ ژھٕنۍ نہٕ ییٚتہِ کٔڑِتھ کینٛہہ، میٲنۍ کتھ بوٗزِ، مےٚ ما ژھٕنۍ ییٚتہِ کٔڑِتھ؟ بِہِن رٮ۪تس، بِہِن 2 رٮ۪تن بِہِتھ، ٹینشن چھُنہٕ۔ ییٚمِس حبیب کھٔرِس چھُنہٕ یہِ ٹینشن کینٛہہ، ییٚتہِ بِہِتن۔ اہنہِ اگر بہٕ آز گوٚوُس کٲنچی کرنہِ، گوٚو ٹھیٖک، آز گوٚوُس نہٕ بہٕ اُکنتھ یُکنتھ کینٛہہ، مےٚ دوٚپ کٲنچی پہر تہِ چھُ کرُن۔ اہنہِ کرِ کُس؟ اولاد چھُ، سُہ چھُ اولادِ نافلک، سُہ چھُنہٕ لگان پھۄکن تہِ، سُہ کرِ۔ اہنہِ ژٕ وَن تہٕ مےٚ، اگر مےٚ راتھ رۄپین 1200 سیُن اوٚن، ٹھوٗل أنۍ، کۄکر پوٗت اوٚن، ماز اوٚن، اہنہِ ژٕ وَن تہٕ مےٚ، وۄنۍ لارِ ہا نہٕ مےٚ ناٹہٕ پھوٚل اکھ تہِ۔ اہنہِ ژےٚ چھُتھ مےٚ سوٗزمُت باغس پٮ۪ٹھ، چھُتھ ژٕ مےٚ سوٗزمُت أمِس گوٚبرِس اَتہِ ہاکھ۔ اہنہِ بہٕ چھُسا ہاکس لایق؟ تۄہہِ ہاکس لایق چھُسا بہٕ؟ مےٚ تہِ دوٚپ، ژےٚ کیٛاہ دٔلیٖل چھے گٔمٕژ؟ ژٕ نَے چھُکھ ہنٛگتہٕ منٛگس پٮ۪ٹھ شوران یوٗتاہ۔ اہن ژےٚ لجے یِم رگہٕ کھسنہِ۔ وۄنۍ گوٚژھ خۄداے کرُن رحمٕے۔ اہن وۄنۍ چھا چون غرض تیٚلہِ وۄنۍ ژھٕنکھ ژٕ مےٚ یتھ ناٹہٕ پھٔلِس پٮ۪ٹھ ییٚمہِ گرٕ منٛز کٔڑِتھ؟ کٔڑِتھ ژھٕنہِ ہمو ناٹہٕ پھٔلۍ باپتھ ییٚمہِ گرٕ منٛز۔ اہن تو یِم ہمسایو کرنی کتھٕ، گامو کری کتھٕ، رشتہٕ دارو کرنی کتھٕ۔ دپن یِمن چھِ ناٹہٕ لڑٲے گٔمٕژ۔ تو تتھ ہو اوس لوٚگمُت شُشُر سِنۍ دیٖگچسٕے۔ اہن ژٕے صُبحٲے گوٚوُکھ، وۄنۍ کتٮ۪و سوزہاے ژےٚ بہٕ شُشرٕ دارٕے؟ مےٚ دوٚپ وَلہٕ کالچن کھیٚکھ آرام سان۔ اہن بیٚیو سوٗز مےٚ اکھ تُج چونٕے۔ مےٚ دوٚپ ژےٚ چھُے پتہٕ پریشر کھسان، اتھ چھُ مےٚ نوٗن تھوٚمُت تھوڑا علاوٕے پہمتھ۔ أمِس چھُنہ بیٚنہِ ٹاٹھۍ تاونس اَسہِ گژھان پریشر کم۔ دوٚپُن نوٗن تھٲے تھوڑا علاوٕے پہمتھ۔ اہن ژےٚ چھُے کھسان، وۄنۍ کتہِ چھِ مےٚ پتہ ژٕ شورکھ یوٗتاہ؟ اہن وَلو کینٛہہ نہ حظ چھُ پرواے، کالچن حظ دِمہوے ناٹہٕ پھٔلۍ زٕ۔ مو تیز، سُہ حظ چھُ اپارِ کنۍ۔ ہتاے ناے سلیمہ، یہِ اوس تہِ اوس یوٚتُے تامتھے اوس۔ ییٚمہِ اپور ناے مانہو بہٕ زنان راج ونان راج۔ ٹوٹل تہِ ناے مانہو بہٕ کِہیٖنۍ۔ بہٕ ہاے گوٚوسٕے مۄقدمس اپٲری۔ مےٚ ہاے تھووُے تٔمِس ؤنِتھ، مےٚ دوٚپُس پتہٕ ییٖزِ شامنس سون۔ اَسہِ چھُ تِمن بانن وانن حصہٕ کرُن، اَسہِ چھُ بٹوارہ کرُن۔ تٔمے دوٚپ، کینٛہہ چھُنہٕ پرواے، ژےٚ چھُے اولاد ترٛاوُن بیوٚن۔ مےٚ دوٚپُس، اولاد چھُنہٕ ترٛاوُن بیوٚن کینٛہہ، بہٕ روزٕ پانے بیوٚن۔ مےٚ دوٚپُس، مےٚ دِیِو ترٛپال زٔٹ، سۄے دِیِو مےٚ ہوٚتٮ۪ن گُپنن نِش، وارس نِش گٔنٛڈِتھ، بہٕ بیٚہمہٕ تِمنٕے گُپنن سۭتۍ۔ اہنہِ مےٚ ہے کٔرٕکھ گُپن قدر۔ تَمہِ ہاکہٕ سۭتۍ ہے دوٚد مےٚ وٲنِجے دٔزٕم وٲنِج۔ اہنہِ کرٛیٚہن مازے دوٚدُم ییٚلہِ مےٚ سُہ ہاکھ وُچھ۔ اہنہِ مےٚ ہے ٲس دۄہس اُمید۔ ییٚلہِ بہٕ صُبحن کٲنچی کُلِس پٮ۪ٹھ کھوٚتُس ہے کٲنچی کرنہِ۔ اہنہِ مےٚ ہے اوس ذہنس منٛز وۄنۍ چھُم کھیوٚن 1 بجہِ ناٹہٕ پھوٚل۔ تہٕ ییٚلہِ مےٚ تتھ ٹھانڈ تُل تھوٚد، ییٚلہِ مےٚ ہاکھ وُچھ، بہٕ ہے گژھٕ ہا ؤسِتھ، مگر تابٕے کوٚرُم۔ ہتو حبیب کھریا، نو رووٕے کتھ کُن ژےٚ؟ ژٕ چھُکھ دپان بہٕ شۄنٛگہٕ وارس منٛز۔ نو یے سورُے چھُ چونُے ییٚتہِ۔ اہن ژےٚ ہاو چھُ یہِ، مےٚ ہاو چھُ پَیی ییٚلہِ ژٕ کینٛہہ کٲم چھُکھ نہ کران، ژٕ ہاو چھُکھ پتہٕ آسان اورٕ شوریومُت۔ اہن نو مےٚ چھُنہ پتہ ژٕ کِتھ پٲٹھۍ چھُکھ پٮ۪وان کنٹرولس منٛز تھاوُن۔ اہن کیٛاہ ہاو رووُے ژےٚ؟ بہٕ ہاو چھَس وُنہِ ییٚتھۍ گرس منٛز۔ تو بہٕ ہاوَن چانہِ موٗجوٗب رۄپیَس 200 نوٚو کۄکر پوٗت، تٔتھۍ سۭتۍ حظ دِمَے ژےٚ بہٕ کالچَن بَتہٕ۔ کیٛاہ ہاو رووُے ژےٚ؟ اہن ژٕ چھُکھ دَپان بہٕ بیٚہمہٕ بیوٚن، مےٚ تھوٚو ہُمِس مۄقدَمَس ؤنِتھ۔ تہٕ وۄنۍ کَرنایکھا گامَن اَتہِ ییٚتہِ کَتھٕ؟ تو یہِ ہاو آسہِ اَپارِ کَنۍ بیٚنہِ ٹٲٹھ گٔمٕژ پریشان، دَپان آسہِ یِمَن کَتھ کُن ہووُن۔ میٛانہِ یِنَے چھِ یِمَن لَڑٲے گژھان۔ پٔتمہِ لَٹہِ تہِ یوٚت کال یی کوٚرُتھ، یوٚت کال لٲجِکھ لَڑٲے، پَتہٕ ژٔج۔ اَمے ہٲبتہٕ چھَنہٕ یہِ یور یِوان۔ اہن ییٚلہِ ژےٚ لٲجِتھ لَڑٲے۔ ہتَے سلیٖمَے، ہے تُہۍ کیٛازے ٲسوٕ اَپارِ کَنۍ تیزر کران؟ کیٛاہ ہے رووُ تۄہہِ؟ ہے، یژھانٕے چھے، بہٕ ہاے گٔیَس پریشان یَپارِ، مےٚ دوٚپ، خۄدایا رحم کٔرۍزِ وۄنۍ۔ ییٚلہِ مےٚ وُچھ تَتہِ چون خانٛدار تیزِتھ، بہٕ ہاے آیَس واپسٕے۔ مےٚ دوٚپ، کیٛاہ تام دٔلیٖل چھِ، وۄنۍ کَتہِ گژھو توٚتَس؟ اَہَن، مےٚ سوٗنٛچ پنٛنہِ جایہِ، مےٚ دوٚپ، خبر پَنُن مسلہٕ ما آسہِ وۄنۍ کینٛہہ تہٕ بہٕ کَتھ یِمہٕ اوٚتَن؟ اَہَن، ژٕ وَن تہٕ مےٚ، خۄدا را یژھانٕے چھے، تۄہہِ ما چھُو میٛانہِ سۭتۍ کینٛہہ ٹٮ۪نشَن وٮ۪نشَن وۄتھان؟ تۄہہِ بہٕ ہاے نیرٕ تیٚلہِ کالَے۔ واے میٛانہِ خۄداے، بٔلۍ آیَس بہٕ یور۔ مےٚ حظ چھِ پَے، ییٚلہِ تہِ بہٕ یور چھَس یِوان، ہنٛگتہٕ منٛگَس کیٛاہ چھو تۄہہِ لڑٲے گژھان۔ ہتاے بیٚنہِ ٹاٹھے، کِہیٖنۍ دٔلیٖل نہ چھِ۔ یہِ گوٚمُت حبیب کھۄتہٕ فاتر۔ اہنہِ، أمِس گوٚژھ رَٹُن تختِ تہراج پروردگار۔ نَے کیٛاہ رووُے ژےٚ؟ کیٛاہے گژھٮ۪س چٲنِس پٮ۪ٹھ لڑٲے؟ تَے تٔمے دوٚپ حبیب خیر گۄڈَے، دوٚپُن، اگرے ییٚتہِ تہِ بیٚہہِ، ٹٮ۪نشن چھُنہٕ کینٛہہ۔ اہن، ژےٚ پَیی چھےٚ، یہِ چھُ منٛزٕ منٛزٕ ییٚلہِ أمِس، اہن، یِم رگہٕ چھِ پیوٚٹھُس پٮ۪ٹھ کھسان، مٮ۪نٛگہٕ چہِ رگہٕ، اہن، یہِ چھُ پتہٕ شوران۔ یہِ ہاے اوس گوٚمُت تاونس وُڈٕر کٲنچی کرنہِ۔ اہنہِ، ژٕے وَن تہٕ مےٚ خۄدا، صُبحٲے چھُنہ آسان اَسہِ سِنِس شُشُر لوٚگمُت، پتہٕ کپٲرۍ دِمہَس وٕشنیر؟ پاور تہِ اوس نہٕ۔ بیٚیہِ چھُ یہِ حبیب کھۄرے ہر ہمیشہِ یی کران، بیٚیہِ چھُ یہِ رٹان مے۔ اہنہِ، أمِس نۄشہِ وَنہِ ہا۔ ہتے سلیمہ، تٔمِس کیٛاہ ہے وَنہِ بِچارِ؟ مےٚ ہے بوٗز ٲدۍ، تٔمِس چھُ تھوٚومُت ڈاکٹرن ریسٹ۔ اہنہِ، مےٚ ہے دَپیٛاو أمِس جمشید صٲبَس، یہِ صایمہٕ کَتہِ چھِ؟ دوٚپُن، تٔمِس تھوٚوُے راتھ ڈاکٹرن ریسٹ۔ سۄ چھے أنٛدرٕ کَنۍ کَمرَس منٛز، نیر توٚتُے گٔژھۍزِ۔ بہٕ نَے گٔیسٕے تَتہِ پٮ۪ٹھ، مےٚ دوٚپ، خبر شۄنٛگِتھ ما آسہِ، وۄنۍ کَتہِ گژھو توٚتَن، وۄنۍ کَتہِ کَرہون حِصار؟ اَمے موٗجوٗب نَے گٔیسٕے بہٕ۔ اہنہِ، مےٚ باسان، سۄ چھِ وُنہِ شۄنٛگتھٕے۔ تٔمِس ہے آسی بِچارِ تکلیٖف۔ اہنہِ، تٔمِس کیٛاہ وَنہِ؟ کیٛاہ ہے رووُے ژےٚ؟ ہتاے بیٚنہِ ٹاٹھہِ، یے چھُے نہٕ ژےٚ یِوان سمجھ یِہٕنٛز کھیل۔ تہٕ سۄ ہاے چھِ تَمہِ ذات ہٕنٛزے۔ سۄ ہاے چھِ تِتھ پٲٹھۍ آسان اَتھ ٹی وی صوفَس پٮ۪ٹھ بِہِتھ، آسان وٕچھان ٹی وی برونٛٹھ کَنہِ تِم کارٹوٗن آسان وٕچھان۔ کارٹوٗن وٕچھُن تہِ ہاے گوٚو ٹھیٖک، مگر پَتہٕ ما دۄہَس راتَس؟ اَہنہِ، کالچَن چھُ کھسان ویٖڈیوا ویٖڈیوا، وٕچھان چھِ یِم تہِ پَہرَس پَہرَس۔ اَہنہِ، سۄ چھِ پَتہٕ آسان بِہِتھ دۄہ راتھ، سُہ گوٚو تاوَن۔ اَہنہِ، کٲم تہِ چھِ آسان کَرٕنۍ کینٛہہ۔ سۄ چھِ پَتہٕ آسان دۄہ راتھ بِہِتھ۔ تہٕ سۄ حظ چھے ڈام، سۄ حظ چھے ڈامبل، سۄ حظ چھے ڈام لاگان، دَپان، ٲخِر مےٚ چھُے دود۔ تٔمِس نہ حظ چھُے مۄخصرَس منٛز ژکہِ آسان دود کِہیٖنۍ۔ آیہِ نا اوترٕ اور، مےٚ دوٚپُس، وَلہٕ، آیَکھ ہے وۄنۍ اورٕ، آز کَرہوے خدمتا وٮ۪زمتا، پَگہٕے پٮ۪ٹھ سیٚدِ یَتھ کِچنَس منٛز، رٔنۍزِ ییٚتہِ بَتہٕ وَتہٕ۔ تہٕ حرامَے لوگ، حرامَے کُنہِ چیٖزَس لوگ تٔمۍ اَتھٕ تہٕ لوگُن یورٕ دود۔ اَہَنہِ، پَتہٕ کیٛاہ کَرٕ ہا؟ پَتہٕ چھِ دَپان، یِم خلق، یِم ہَش چھِ آسان خراب۔ اَہَنہِ، ییٚلہِ یِژھے نۄشہِ پیٚیہِ بٕتھِ۔